اگر تریش گلاسس کانٛہہ چھُ چاونومُت سُری پانس سۭتۍ جنتس ییٚمِس ژےٚ شراب بوتل ہیٚچھنٲوٕتھ سُہ کوٚت پکنایہِ؟ یہِ چھُنہ سونٛچِنۍ لایق کتھ. ییٚمِس ژےٚ ڈریٖم الیوَن ہیٚچھنووُتھ گِنٛدُن جہنمی لٕکن آسہِ صفہٕ لٔگِتھ. کیاہ آسہِ لٔگِتھ؟ ہاں ہاں کیاہ آسہِ لٔگِتھ؟ صفہٕ لٔگِتھ. اپٲرۍ نیرِ جنتی اکھ جہنمی منٛز دِی کرٛیکھ اکھ أمِس دَپیس او فلانہِ وَنیس ناو کیاہ آسیٚس ہو بہٕ پرٛزنو تہِ سہ سُہ حظ نہ دَپیس ترٛٲیِو یوٗرۍ وَل ژےٚ چھا پاے بہٕ کُس چھُس کُس وَنیس چھُ جہنمی جنتی حظ دَپیس مےٚ چانووُکھ نہٕ ژٕ دُنیاہَس منٛز اَکہِ ساتہٕ ترٛیش گِلاس اکھ. کیاہ ترٛیش گِلاس؟ سُہ دَپیس اَدٕ وۄنۍ کیاہ کَرُن؟ دَپیس تہ بَلاے لَگے آز کَر ژٕ سُفٲرِش. کیاہ کَر تہٕ یہِ جنتی رۄب سٕنٛدِس دربارَس منٛز رۄبا ہیٚمۍ نفرن چھُ مےٚ چانومُت دُنیاہَس منٛز ترٛیش گِلاس اکھ أمِس کَروا سُفٲرِش؟ اللہ تعالیٰ فرمایس نِن سا پانَس سۭتۍ جنتس. اللہ یعنی ییٖژ ڈیٖل تہٕ یی دِنہٕ. کیاہ او سبحان اللہ اَتہِ کیاہ چھُ وَنُن؟ نہ حظ بندن سۭتۍ چھُس محبت چھُس نہ تیٚلہِ یی ترٛیش گِلاسَس پٮ۪ٹھ ڈیٖل دِنہٕ. بیٛاکھ نفر یَپٲرۍ جنتی اکھ جہنمی منٛز دِیَس کرٛیکھ اکھ اِبنِ ماجاہَس منٛز دَپیس او فلانہِ بہٕ پرٛزنو تہِ سا دَپیس نہ تلا یوٗرۍ وَل لَگہِ بَلاے. ژٕ اوسُکھ عبادت گُزار بہٕ اوسُس نہٕ عبادت گُزار. ژٕ اوسُکھ عبادتہٕ خٲطرٕ وضوٗ کَران مےٚ کَرنووُتھ ژٕ دُنیاہَس منٛز اَکہِ لَٹہِ وضوٗ یعنی مےٚ دِتُے وضوٗ خٲطرٕ آب تلا بَلاے لَگے مےٚ کَرتا صُبحٲے. یہِ گژھِ رۄب سٕنٛدِس دربارَس منٛز تَتہِ آسہِ جَن تِم دِل وٕچھ دَپیس رۄبا فلٲنۍ چھُس بہٕ کَرنومُت دُنیاہَس منٛز اَکہِ لَٹہِ وضوٗ أمِس کَرٕ ہا سُفٲرِش پرٛاوُن یاد اللہ تعالیٰ تھوٚمَس نِم سا پانَس سۭتۍ جَنتَس. اللہ مگر بَلاے لَگو اگر تۄہہِ وُچھو اگر ترٛیش گِلاسَس کٲنٛسہِ چھُ چانومُت سُری پانَس سۭتۍ جنتَس ییٚمِس ژےٚ شراب بوتل ہیٚچھنٲوٕتھ سُہ کوٚت پَکنایہِ؟ یہِ چھُنہ سونٛچِنۍ لایق کَتھ. ییٚمِس ژےٚ ڈرٛیٖم الیوَن ہیٚچھنووُتھ گِنٛدُن ییٚمِس ژےٚ بدکٲری سوزُتھ ییٚمِس ژےٚ فِکی کٲم ہیٚچھنووُتھ ییٚمِس ژےٚ غلط اِنجَکشَن ہیٚچھنٲوِتھ ییٚمِس ژےٚ ڈرٛگ ہیٚچھنووُتھ سورُے وَبال چھُے کَلَس پٮ۪ٹھ. یاد تھٲے مےٚ جِگر گوشو سُہ ٲسۍ نہٕ بہٕ پَنُن گۄناہ پھہلاوُن سَپُد ہمیشہٕ بٔنِو نیٖکی پھہلاوُن سَپُد.